اَدٕ ییٚمِس یہِ ہسا تُہۍ چھُو مُبارک، نواز لوٚگ نوکری نٔوۍ۔ یہِ ہا یہِ مُبارکٕے چھُ۔ چھُنہ؟ نواز لال لوٚگ نوکری۔ ژٕ وَن تہٕ مےٚ وۄنۍ نواز لالَس یہِ ہا یہِ، یہِ ہسا کیٛاہ چھِ وَنان، کیٛاہ نیوٗتھ مُبارک، کیٛاہ کوٚرتھس ژےٚ، کیٛاہ دیُتتھس؟ مےٚ ووٚنُس، مُبارک چھُ۔ آ ہاے نہِ سلامت۔ گوٚو نا؟ گوٚوا؟ ہاں؟ گوٚوا پُلیٖسَس منٛز؟ آ، پُلیٖسَس منٛز گوٚو۔ بوٚڑ بَنیو اَفسَر۔ یہِ چھِ وَنان مےٚ۔ آ، ژٕ چھَسا دۄیہِ خٲر کران؟ وَلہٕ اچھا۔ اچھا، ژٕ وَن تہٕ مےٚ۔ أمِس کوٚرُس بے عزتی کھار تاجَن۔ کیٛاہ ووٚننَس؟ دَپان، یہِ چھُنہٕ لَگان کُنُے۔ ہا، تٔمِس چھا پَتہ؟ ہے، ژٕ بوز۔ مےٚ ووٚنُس، فراے دار۔ کم عقل چھِ، سۄ چھَنہ کم عقل۔ تٔمِس چھا پَتہ؟ ہا، تٔمِس چھا، سۄ چھِ کم عقل۔ مےٚ ووٚنُس، أمِس نا نیٚچوٗ کینٛہہ کَرُن۔ آ، بابہٕ لوگمُت أمۍ بٲلۍ، نہ چھَس پَتہ نہ کینٛہہ۔ ژٕ وٕچھ، اَصلی چھُ خۄدایَن کوٚرمُت۔ بِچار گوٚو نوکری۔ نوکری خۄدایَس حوالہٕ۔ دِل تہِ یی، ژٕ وٕچھ۔ وارٕ کار سُہ تہِ بَنہِ اَفسَر، بوٚڑ اَفسَر۔ اے شاباش، پَتہٕ چھُ دوست، دوست تہِ بَنہِ بوٚڑ اَفسَر۔ اِنشاء اللہ، اِنشاء اللہ۔ ژٕ وٕچھ، یہِ ہاے خۄدا، یہِ ہاے موج یہِ آیہِ، یہِ ہاے گام۔ گام آو مُبارکَس۔ اَوا۔ ما گام۔ آ، سٲری آے مُبارکَس۔ ٹاٹھہِ تہِ آیہِ۔ آے شاباش، سٲری آے مُبارکَس۔ کیٛاہ؟ تِہُنٛد آو اَکھ۔ سارنٕے ہٕنٛدۍ آے مُبارکَس۔ تہٕ یہِ مِٹھایہِ وِٹھایہِ کَتہِ چھے وۄنۍ؟ ییٚتہِ۔ اچھا۔ بہٕ وٕچھ، بہٕ ہٮ۪مَس نا کِنہٕ ژور۔ ہتو خۄدایو، ہاے۔ بِلا۔ اچھا، پَتہٕ کیٛاہ اَنی بیٚیہِ؟ پَلو تہِ اَنی، بیٚیہِ اَنی 10 چیٖز، واریاہ چیٖز اَنی۔ اچھا، بیٚیہِ ٹھیٖک پٲٹھۍ، نا؟ ٹھیٖک پٲٹھۍ۔ آ سا، بیٚیہِ حٲج کیٛاہ وَنان؟ حٲج گوٚو خۄش؟ گوٚو نا۔ ہتے کیٛاہ گوٚو بوے؟ بھابھی تہِ، راج تہِ گٔے خۄش۔ اَوا۔ ہاے۔ یہِ ہا، ہُہ خوابَس منٛز اوسمُت ہُہ نواز نوکری لگان، ہاے۔ اَوا۔ ہتو۔ دوٚپُن، ژٕ چھُکھ دِمو کَتھ، ژٕ چھُکھ کھار۔ ہتو خۄدایا۔ وۄنۍ نا اَتھٕ کٔتھِن۔ ہاے شاباش۔